ژَٹنُے یوت بٮ۪مارَس، یہِ چھُ آسان واتُن تہِ، یہِ گژھِ نہٕ مَرُن أتی۔ کیٛاہ اَتٮ۪تھ اوس اَتھ برخلاف، تٔمۍ دوٚپُس، وَلہٕ میون، کیٛازِ بہٕ کَرَتھ ژٕ سرفراز۔ کیٛاہ ووٚننَس؟ دوٚپنَس، یہِ ژٕ مےٚ سۭتۍ، بہٕ نِمَتھ ژٕ نیوٗن گَرٕ پانَس سۭتۍ۔ دروازَے کَرنٲوِن صلوات ہا پٔرِو، صلوات۔ بس، دوٚپُن، غلامس کرتھ آزاد۔ أمِس اوس گرِ غلام، کرتھ آزاد، ژےٚ سۭتۍ یی چھُ تکرارا۔ بیٚیہِ دِتھ 1000 دینار کرتھ سرفرازے، انعام دِمے 1000۔ کیٛازِ؟ مےٚ چھُے شوق اکھ۔ أمِس غلامس پننِس ووٚنُن، ییٚمۍ دُشمنن ظُلم جگر گنٛڈُس دست پا، سنگیٖنَے انریس مانا سنگیٖن۔ لوٚگُم اَتھِ ہٮ۪مس گژھان۔ یہِ چھُ بُزدارِ ابو تراب۔ کر چھُ مےٚ تابو اسٕنزِ زیوِ شاہ سٕنٛز فضیلت بوزنس کر چھُ مےٚ بس بہٕ وَنو زُو، بہٕ وَنو زُو، بہٕ وَنو زُو، ژَٹُس اَتھٕ کھۄر آز۔ کرو چھک لد پد۔ ژَٹُس زبان از کاسے سر، کڑُس نٮ۪بر أچھ دۄنوَے۔ کٔرِتھ نیٖم جان ترٛاوُن کُنہِ مقبرس اندر، تٔتھۍ بہٕ سختی پانے جان دِیے۔ یا یہِ تڑپٲوزن ژٕ، یہِ گژھِ علی علی کرُن۔ بہٕ وٕچھِ کِتھ پٲٹھۍ یَس امیر المومنین، ییٚلہِ نہٕ أمِس نرِ تہِ تھایَکھ، أچھ تہِ تھایَکھ، زٮ۪و تہِ تھٲوٕکھ۔ اے ترٛٲیِو ہا چھو امیر المومنین سٕنٛز۔ یہِ نا میٲنِس یتھ ضعیف پانس کُن وٕچھُن، میانہِ گۄناہ گٲری کُن وٕچھُن، تَلہ سٲری ؤنِو دِل پھُٹِتھ کیٛاہ کوٚر أمۍ؟ ژَتجی۔ ژٕ دِ پتھر، ژٕ پتھر، تُہۍ دِ پتھر۔ آ، مےٚ کُس چھُ یاد میٛانہِ ژَچہِ؟ اے دوستدارو، سارنٕے دِمو قسم، سٲری تھٲوزِ یاد، ولی امر المسلمین بے کسی تہٕ مظلومی وٕنکیٚنس۔ أسۍ دَپوس، خۄدایا، سون ولی امر المسلمین، نائب امام زمان علیہ السلام چھُ وٕنکیٚنس مظلوم تہٕ بے کس۔ خبر سُہ تہِ ما آسہِ وَنان، سٕنٛز زیارتس۔ امیر المومنین دیُتُس قبرِ منٛز صدا۔ دوٚپنس، "اے خضر، ژٕ چھُکھ وُنہِ ییٚتی؟ مصرس منٛز چھُ میون اکھ مداح خوان، سُہ چھُ وُنکیٚنس چھُ سُہ تڑپان، تٔمِس گژھ، تٔمِس پر اسمِ اعظم، سُہ یی بیٚیہِ بحال۔" مےٚ دوٚپس، یا امیر المومنین، مصرُک یہِ مداح خوان روٗدُے یاد، مگر تمہِ ساتہٕ کتہِ اوسُکھ؟ میدانِ کربلاہس منٛز، ییٚلہِ حضرت قاسم اللہ ترٛٲو، علی اکبر۔